کیٛاہ سا لالہٕ کاک؟ کیٛاہ سا، ٹھیٖک ہے، چھُکھا؟ گوٚبُر ٹھیٖک، اَصٕل پٲٹھۍ؟ آ، شُکُر، آز دوٚپُم ژےٚ کُن یِمو نظرا دِنہِ۔ کیٛاہ کَرو، آز چھِ غریٖبی، کیٛاہ کَرو؟ ژٕ گوٚو آز چھِ أنٛدرٕ کَنہِ کیٛاہ وَنان سِگریٹ؟ تِمَن دۄہَن اوس وقت گوٚبرا، کیٛاہ اوس؟ وقت۔ تِمَن دۄہَن اوس وقت، ییٚلہِ بہٕ چٮ۪وان اوسُس کمانڈر سِگریٹ۔ اچھا، آز کیٛاہ دٔلیٖل چھِ؟ آز چھِ غریٖبی، زانٛہہ اوسُس نہٕ یَتھ مٲلۍ سٕنٛدِ جِجیٖر تَموکھ چوٚمُت۔ اچھا۔ غریٖبی چھِ کرناوان اِندرا گاندھی، کیٛاہ چھِ کرناوان؟ اِندرا گاندھی۔ آز پیوٚو مےٚ یَتھ مٲلۍ سٕنٛدِ جِجیٖر، کیٛاہ ہَتھ ناو کَتھ جِجیٖر تَموکھ چیوٚن، کیٛاہ وَنَے ژےٚ بہٕ؟ کیٛاہ وَنَے ژےٚ بہٕ؟ آز پیوٚو مےٚ یَتھ تَموکھ چیوٚن، یَتھ مٲلۍ سٕنٛدِ جِجیٖر، کیٛاہ وَنَے؟ مےٚ دَپیٛاو یَتھ مٲلۍ سٕنٛدِ جِجیٖر تھاوان بہٕ شوبَس سارنِیَن تاج تھاوان پَنُن نِشان پنٛنِس تٔمِس مٲلِس جنت گار سُنٛد۔ بیٚیہِ وَن ژٕ، ژےٚ کِتھ کٔنۍ آو یُکُن آز؟ مےٚ دوٚپ، آز گژھو لال کاکَس نِش، یہِ چھُ یَپٲرۍ روٗدٕے پٮ۪وان، وۄنۍ کیٛاہ کَرو؟ بوز گوٚبرا کَتھ، کیٛاہ بوز؟ کَتھ۔ وُنہِ چھُکھ لۄکُٹ۔ ییٚلہِ بہٕ اوسُس چانہِ ایجہِ، مےٚ ٲس نہٕ کٲنٛسہِ ہِنٛز چپل یِوان پنٛنِس بوٗٹَس برابر کینٛہہ۔ کیٛاہ ٲس یِوان؟ کیٛاہ وَنَے ژےٚ بہٕ، یہِ میٛادٕ گژھِ ہے نہٕ ییٚمہِ سۭتۍ خراب کینٛہہ۔ ییٚلہِ بہٕ چٮ۪وان اوسُس کمانڈر، پانَس چھے پَتہ، ییٚلہِ دُکانَس پٮ۪ٹھ اوسُس آسان۔ ہَتَس، ہَتَس۔ کمانڈر زٕ سِگریٹ اوسُس چٮ۪وان، زٕ سِگریٹ، سُہ اوس تَمہِ دۄہ پَنٕنۍ جوٲنی۔ آز چھِ غریٖبی، وۄنۍ کیٛاہ کَرو؟ شُرۍ تہِ ییٚلہِ درٛاے، نا بَچھِ پٮ۪ٹھ، نا پھلہ کیٛاہ وَنان چھِ، یہِ کوٗر چھےٚ، مےٚ چھُ پَگاہ خانٛدَر، کیٛاہ کَرو؟ بہٕ چھُس، کیٛاہ چھُس وَنان، خانٛدَر کَپٲرۍ کَرو، پونٛسہٕ کَتہِ اَنو، کیٛاہ وَنو، غریٖبی چھِ، ہورٕ چھِ آز کورونا وایرَس چھِ، کیٛاہ چھِ؟ کورونا وایرَس چھِ۔ کوٗر تہِ گٔمٕژ بالغ۔ وۄنۍ کیٛاہ کَرو؟ یی اوس نہٕ سونٛچان کانٛہہ، اَصٕل پَہَم گَرٕ گژھِ ہے آسُن، یُس نہٕ یہِ دہیج وہیج منٛگہِ ہے کِہیٖنۍ۔ آز چھِ غریٖبی، کَتہِ اَنہٕ؟ مےٚ چھِنہٕ سِگریٹَس سُمب پونٛسہٕ پانَس۔ کیٛاہ اوسُس بہٕ گوٚبرا وَنان؟ پرٛٲنۍ دٔلیٖل گوٚو دَپان۔ کیٛاہ وَنَے گوٚبرٕ؟ یہِ بُجَر چھُ آمُت۔ تیٚلہِ اوسُس بہٕ برٛونٛہہ، ییٚلہِ ٲسۍ آسان أسۍ، بہٕ اوسُس امیتابھ بچنَس سۭتۍ پَران برٛونٛہہ۔ مےٚ اوس امیتابھ بچن ییٚلہِ مےٚ نِش اوس آسان، سُہ اوس منٛدچھان مےٚ کَمہِ برٛونٛہہ، یوٗتاہ اوسُس بہٕ قٲبِل۔ کیٛاہ اوسُس؟ قٲبِل۔ بہٕ اوسُس یِوان پنٛنِس سکوٗلَس topper of the master year۔ کیٛاہ اوس یِوان؟ Topper of the master. کیٛاہ وَنَے گوٚبرا، آز چھُ بُجَر، آز چھِ کَتھ چھَنہٕ روزان یاد کینٛہہ۔ برٛونٛہہ اوسُس ؤری ؤری برٛونٛہہ پَتہٕ تھاوان پٔرِتھ۔ برٛونٛہہ اوسُس رابوٹ، ییٚلہِ اوس 2.0 ٲس رابوٹ فِلم، سُہ کیٛاہ اوس مےٚ نِش؟ تٔمۍ اوس مےٚ نِش ہیوٚچھمُت ساینٹِفِک ڈِوایس کیٛاہ گٔے۔ کیٛاہ وَنَے ژےٚ بہٕ؟ ییٚلہِ برٛونٛہہ اوسُس وَتہِ پَکان، شُرۍ ٲسۍ ژَلان۔ کیٛاہ ٲسۍ؟ شُرۍ بیٚیہِ ژَلان۔ شُرۍ ٲسۍ ژَلان، بَڑٮ۪ن ہِنٛز چھَنہٕ کَتھَے، یِتھ ٲسۍ ژَلان شُرۍ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ یُتھ اوس نہٕ پَنٕنۍ جوٲنی۔ زٔمیٖن 10 10 کنال اوسُس دۄہَس لونان زٔمیٖن۔ کیٛاہ وَنَے، بہٕ چھُس آز بُجَر۔ بیٚیہِ چھُ مےٚ أمِس کورِ ہُنٛد، کیٛاہ وَنَے ژےٚ بہٕ؟ اَدٕ کیٛاہ، بہٕ نیرَے وۄنۍ تیٚلہِ۔ ہے، ژٕ کوٚت سا نیرٕ؟ ژٕ آوُکھ آز واریاہ کٲلۍ تہٕ۔ ہے، گوٚبرا! تۄہہِ ٲسا نہٕ أمِس میٛٲنِس گوٚبرَس اَتہِ چاے کَپا اَکھ، یہِ چھِ آز واریاہ کٲلۍ آمُت توتہِ، کَرو کَتھا باتھا۔ یہِ چھُ آمُت ژھۄٹھ خبر کَپٲرۍ یہِ لاینہٕ۔ چھٲتۍ تہِ چھَم گٔمٕژ خراب، کیٛاہ وَنہٕ، بہٕ چھُس وَنان، یِم شُرۍ تہِ چھِ نالایق آز نیران، یِم چھِنہٕ کَران مٲلِس ماجہِ خدمت کینٛہہ۔ گوٚبرا، أنۍ سا چاے کَپ اَکھ، أمِس ہا گوٚو ژیر۔ اَن جلدی۔ السلام علیکم۔ گوٚبری، ٹھیٖک چھَکھے؟ اَہَن حظ، ٹھیٖک حظ، تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک۔ بوز گوٚبرا کَتھ، ییٚکیٛاہ یور چھَم کوٗر، کیٛاہ چھَم؟ پانَے چھُکھ وٕچھان کۭژاہ بالغ چھِ گٔمٕژ۔ بہٕ چھُس وَنان، أمِس خٲطرٕ گژھِ کانٛہہ اَصٕل پَہَم گَرا بَنُن۔ میٛٲنۍ کٲم گٔے گَرٕ وٕچھِنۍ، أکِس جایہِ چھِ گَرٕ أمیٖر۔ أمیٖر گَرٕ؟ آ۔ نہ، میٛانہِ گوٚبرا، آز ہا چھَنہٕ أمیٖرَس سۭتۍ پٮ۪وان کَرُن کینٛہہ۔ ژےٚ پَتہ کیٛازِ؟ آز چھِ یِم أمیٖر گَرٕکۍ وَنان، دَہیج چھُ نیُن أمِس کورِ۔ گۄڈٕ چھِ وَنان، اَسہِ چھَنہٕ کورِ ضوٚرَتھ کِہیٖنۍ۔ پَتہٕ چھِ وَنان، اَدٕ کیٛاہ اوٚنُتھ؟ اَدٕ کوٚرنَے مٲلۍ یِتھ کٔنٮ۪تھ، اَدٕ کوٚرنَے مٲلۍ ہُتھ کٔنٮ۪تھ، اَدٕ دیُتنَے نہٕ کینٛہہ چیٖز سۭتۍ۔ سُہ گٔے میٛٲنۍ کٲم تَتہِ پٮ۪ٹھ۔ اوترٕ وٕچھُے ژےٚ تٔمِس کورِ ہُنٛد، أمِس کیٛاہ کوٚرُتھ تٔمِس کورِ۔ پَتہٕ چھِ وَنان أمِس کورِ، کیٛاہ چھِ اَتھ وَنان؟ اے، اَدٕ کوٚرُتھ نہٕ ہُہ، اَدٕ کوٚرُتھ نہٕ یہِ۔ پَتہٕ چھِ أمِس کورِ پٮ۪وان مُصیٖبت، کیٛاہ وَنَے ژےٚ بہٕ؟ کَم ٹٮ۪نشَن چھَم أمۍ سٕنٛز تہٕ۔ ژےٚ چاے کَپا گٔیے، تٔرٕنۍ چاے کَپا اَکھ۔ برٛونٛہہ اوسُس چاے چٮ۪وان، تیٚلہِ اوس آسان مےٚ یوٗتاہ بوٚڑ ٹَبُر چاے گِلاس۔ کیٛاہ اوس آسان؟ ٹَبُر چاے۔ بیٚیہِ اوسُس بہٕ اَنان کیٛاہ؟ گیسَس پٮ۪ٹھ گرٛٮ۪کہٕ دِوان چاے، بیٚیہِ اوس نہٕ وٮ۪ژٲنی۔ آز چھَنہٕ پٮ۪وان گوٚبرا تٔرٕنۍ چاے چیٚنۍ، یہِ چھُ میٛادَس دود کَران۔ کیٛاہ چھُو کَران؟ یہِ چھُ بُجَر۔ یہِ کیٛاہ چھُ؟ اَدٕ کیٛاہ، بہٕ نیرَے تیٚلہِ۔ ژٕ چھُکھ وَنان کیٛاہ؟ چاے کَپا چےٚ، چاے بیٚیہِ چاے چے مےٚ أڑٕے۔ اَسا نیر، کوٚرمَے خۄدایَس حوالہٕ۔ مٲلِس نِش سلام۔ اَدٕ کیٛاہ، بہٕ وٕچھِ رحمان کاکَس نِش اَصٕل پَہَن گَرٕ۔ رحمان کاکَس نِش سلام۔ وعلیکُم لالہٕ کاکَن ووٚن مےٚ یوٗرۍ کُن یہِ راتَس کھنٛڈَس۔ گوٚبرِ۔ آ بابا۔ تَلہ یوٗرۍ یہِ۔ جِجیٖر تُلنَس بہٕ وٲلِتھ، کیٛاہ وَنَے ژےٚ بہٕ؟ بیٚہہ گوٚبرا پَتھَر۔ اَکھ تُلَکھ یِم پیٛالہٕ ژٕ اوٚکنُے۔ کیٛاہ تُلَکھ؟ أکیٛاہ اوس یہِ آمُت یہِ رحمان کاکُن نیٚچوٗ۔ رمضان، محمد رمضان۔ یہِ چھِ ڈاکٹر پگاہ، أمِس چھُ ڈاکٹر پگاہ بَنُن، سٔرجَن ڈاکٹر۔ یہِ چھُ قٲبِل لٔڑکہٕ۔ یہِ اوسُے تَمہِ دۄہ آسان، أمِس اوسُس بہٕ منٛزٕ دِوان ٹیوٗشَن تہٕ۔ یہِ چھُ مےٚ قٲبِل سٹوٗڈنٛٹ پَنُن، تَوَے چھُ آز آمُت مےٚ کُنَتھ یہِ۔ أمِس ووٚن مےٚ، ژےٚ خٲطرٕ وٕچھ گرٕ ہنا اَکھ، یہِ چھُ وَنان، مےٚ چھُ اَصٕل گرٕ ہنا اَکھ۔ کیٛاہ چھُ؟ اَصٕل گرٕ ہنا اَکھ چھَس۔ مےٚ دوٚپ، توتہِ خۄدا صٲب کٔرِو بجا۔ مگر اَکہِ اَندٕ چھُ سونٛچان، یِم چھِ آز یِم کورِ مٲلۍ چھِ آز، یِم لٔڑکہٕ مٲلۍ چھِ منٛگان کورِ مالٮ۪ن دہیج آز۔ بہٕ چھُس وَنان، اَنہٕ کَتہِ ژےٚ خٲطرٕ؟ پٮ۪ٹھٕ چھِ یِم بٲتۍ، یِم چھِ نافلک، یِم چھِ وَتَن پٮ۪ٹھ آسان سِگریٹ چٮ۪وان۔ ییٚلہِ بہٕ اوسُس پرٛانہِ وقتہٕ تِہِنٛدِ ایجہِ، مےٚ ٲسۍ لوٗکھ کران سلام۔ کیٛاہ ٲسۍ کران؟ سلام۔ تِمَن چھِنہٕ ہوٗنۍ تہِ آز وٕچھان تِمَن کُن۔ کیٛاہ چھِنہٕ وٕچھان؟ ہوٗنۍ۔ کیٛاہ کَرو، یہِ چھِ آز موسمٕچ اَمے آیہِ۔ وۄنۍ کر ژٕ کٲم، وٕچھ سُہ ٹٮ۪نشَن وٮ۪نشَن مہ ہےٚ ژٕ کینٛہہ۔ کیٛاہ ہےٚ ژٕ؟ ژٕ تھٲیِو خۄدا صٲب کٔری بجا اَصٕل گَرَس منٛز۔ ژٕ تُل یِم پیٛالہٕ ہنا، یِم چھَل، بیٚیہِ وٕچھ أمِس ماجہِ کَر کٲم وارا، یہِ چھے بٮ۪مار۔ نیر کَرٕ ما خۄدا صٲبَس حوالہٕ۔ اے، کیٛاہ وَنَے یَتھ چِلمہِ تہٕ گوٚو چے چے تَموکھ ژھٮ۪تھ، وۄنۍ کیٛاہ کَرو؟ ٹٮ۪نشَن سۭتۍ چھَنہٕ آز۔ کیٛاہ وَنَے ژےٚ بہٕ، ٹٮ۪نشَن بَلایا اَکھ چھَم۔ کانٛگرِ تَل مۄکلے نار، کیٛاہ وَنو آز؟ واے خۄداے، کیٛاہ کَرٕ أمِس کورِ، ہاں؟ أمِس کورِ چھِ بِچارِ اَکہِ اَندٕ مُصیٖبت یا بیٚکہِ اَندٕ۔ کوٗر تہِ آسہِ پنٛنہِ جایہِ سونٛچان، أمِس مٲلِس کیٛاہ سا چھِ ٹٮ۪نشَن، مگر یہِ تہِ چھُ سونٛچان، أمِس کورِ تہِ آسہِ پنٛنہِ جایہِ ٹٮ۪نشَن، خبر خانٛدر خٲطرٕ آسنا پگاہ پونٛسہٕ، اَصٕل گَرَس منٛز یِما باگٕنۍ۔ کیٛاہ کَرٕ میٛانہِ خۄدا صٲبا، أمِس کورِ سوٗزِم رُت بوگ، سوٗزِم أمِس میٛانہِ کورِ۔ بیٚیہِ کٔرۍزٮ۪س رُت چارٕ، بیٚیہِ سوٗزٮ۪س عزت، بیٚیہِ سوٗزٮ۪س اولادِ صالحہ، یِم أمِس خدمت کَرَن، یِم کَرَن یَتھ مالِنۍ گَرَس خدمت۔ کیٛاہ وَنَے؟ پانہ وٕچھ، مےٚ باسان، وۄنۍ کَرَے بہٕ کامہِ پنٛژاہ اَکھ، ہاں؟ رۄپیہِ 10 تہِ چھِنہٕ کینٛہہ۔ مےٚ چھُ باسان، وۄنۍ گژھٕ بہٕ أمِس خۄجہِ صٲبَس نِش، بہٕ وٕچھِ أمۍ ما کٔڑِ توتہِ رۄپیہِ لَچھ اَکھ زٕ ما دِیَم توتہِ قرضَس پٮ۪ٹھ، یا زٔمیٖن کنال تھاوَس بہٕ، کاکد واکد تھاوَس بہٕ أمِس دِتھ۔ وۄنۍ وَنَے بہٕ أمِس خۄجہِ صٲبَس توتہِ رۄپیہِ لَچھ اَکھ زٕ، أمِس کوٗر والہٕ نَکھٕ بہٕ توتہِ، أمِس کَرٕ ہا بہٕ خانٛدر آسا، وٕچھے بہٕ کیٛاہ وَنَے بہٕ۔ تھاو سا یہِ جِجِر سایڈَس گوٚبریا۔ یا جِجِر أنۍ زِ پَتہٕ آبہٕ سیرا اَکھ۔ آ، بہٕ نیرٕ، بہٕ گژھٕ خۄجہِ صٲب، ہاں؟ آ، مےٚ باسان کانٛگٕر تُلو سۭتی، ہاں؟ آے میٛانہِ پانَس۔